جمشید لوٗبوٕنۍ ڈٮ۪کہٕ پرٛنہِ چھِ۔ ڈکھٕ پامن نکھٕ تھاو کنہِ، ڈٮ۪کہٕ پرٛنہِ چھِ۔ شوٗبوٕنۍ چھِ لوٗبوٕنۍ ڈٮ۪کہٕ پرٛنہِ چھِ۔ یُس کرِ گُنگُل تہٕ سُے کرِ کرٛاو، ووٚن شیخ نوٗر دیٖنن۔ سیٖنہٕ سِپر چھکھ کُنۍ زٔنۍ، ڈٮ۪کہٕ پرٛنہِ چھِ۔ شوٗبوٕنۍ چھِ لوٗبوٕنۍ ڈٮ۪کہٕ پرٛنہِ چھِ۔ ہو استان دٔچھِ گنڈی گنڈی ہے، زایکھ ماجہِ مٲلِس۔ وٮ۪سران کوے چھکھ چندٕ چھٔنہِ، ڈٮ۪کہٕ پرٛنہِ چھِ، ڈٮ۪کہٕ پرٛنہِ چھِ، ڈٮ۪کہٕ پرٛنہِ چھِ۔ کوٗری، بَتہٕ تھوٚومَے شیٖرِتھ، بَتہٕ کھےٚ تہٕ نیر۔ روحی چھُنہٕ آز گژھُن کینٛہہ کالیج۔ دوٚپمَے، یہِ کیٛازِ گژھِ؟ کینٛژھا گوٚو؟ ابوٗجی، مےٚ حظ چھُ کَلَس سَخ دود کران۔ امی جی آسان وَنان، بہٕ نِمَتھ ژٕ آز پیٖر صٲبَس نِش۔ کَس پیٖر صٲبَس نِہان؟ اَمہٕ صٲبَس نِش، یُس تَتھ چھپرَس منٛز بِہِتھ چھُ آسان۔ أسۍ چھِنہ تور گٲمٕتۍ۔ تہٕ بَر ژٕ خۄدایَس حوالہٕ، یُتھ نہٕ بَتہٕ ڈَبہٕ مٔشِتھ گژھِ۔ مےٚ زَن چھُنہٕ فِکرِ منٛزٕے یِوان۔ جان چھا سُہ؟ واے میٛانہِ خۄداے، بہٕ چھَس دَپان، ژےٚ کوتاہ مَشرف چھُے۔ اَمہٕ صٲب، اَمہٕ صٲب، ییٚمِس اَمہٕ موٚت چھِ وَنان، بَجہِ لَبنہِ ہُنٛد۔ اچھا، اچھا، یاد ہے پیوم۔ اَدٕ سُہ کَتہِ سَمکھی؟ سُے گوٚو قۄطب۔ بہٕ آزماوٕ پَنُن قٕسمت۔ بہٕ تہِ وٕچھِ میٛٲنِس گَرَس مُتعلِق کیٛاہ وَنہِ۔ اِنشاء اللہ رُت۔ دوٚپمَے، بہٕ نیرَے وۄنۍ۔ پانَس سۭتۍ نیٖزِ توٚملہٕ سیرا تہٕ بیٚیہِ نیٖزٮ۪س تَمٲکۍ پھوٚت۔ بَر خۄدایَس حوالہٕ، بہٕ نِمَس پانَے۔ ابوٗجی، بہٕ تہِ نیرٕ تۄہہِ سۭتۍ۔ وَلہٕ۔ اَسہِ چھِ کالجہِ آز ادبی کانفرنس۔ مےٚ تہِ چھُ تَتھ منٛز پارٹِسِپیٹ کَرُن۔ بِہِو۔ ؤلِو۔ بَر خۄدایَس۔ وَلہٕ۔ روحی، وۄتھ لگے بلاے، لاگ پَلو، پَتہٕ گژھِ ژیٖر۔ أسۍ یِمو اَمہٕ صٲبَس نِش توٚتام پھیٖرِتھ۔ دیو خۄدا دۄشوٕنی بیٚنٮ۪ن کامیٲبی دیٖوٕ۔ اَمہٕ جی، بہٕ نَے گژھٕ نہٕ۔ دَپان ہے، تِم چھِ لایان، بیٚیہِ چھِ تِمَن أچھ وَزجہِ آسان، مٔکٕرۍ آسان۔ بہٕ نَے گژھٕ نہٕ۔ کر ژھۄپہٕ۔ دَپان مَچَن ہُنٛد دوٚپ گوٚو بَلایَن تھوٚپ۔ وۄتھ لَگے بَلاے، وۄتھ، وۄتھ لَگاو پَلو۔ رِفَے، کیٛاہ دٔلیٖل؟ کیٛاہ باسیو ژےٚ؟ یوٗتاہ ٹایم کَتہِ دیُتُتھ ژےٚ؟ کِہیٖنۍ نہٕ۔ تی، یوٗتاہ نہٕ روٗد سَپدان۔ کۄسٕے نٔو کَتھ چھِ؟ ترٛاو یہِ کَتھ۔ ژٕ کیٛازِ درٛایَکھ گۄڈَے؟ ژٕ ییٚمہِ ساتہٕ اِنٹروِو دِنہِ ژٕ آیَکھ نا، مےٚ توٚر تَمی ساتہٕ فِکرِ زِ کیٛاہ تام دٔلیٖل چھِ۔ ژٕ کونہٕ وَنان؟ گَرِ چھا سٲری ٹھیٖک؟ گَرِ چھُ سورُے ٹھیٖک۔ ابوٗجی چھُ سَخ بٮ۪مار۔ اَتھ منٛز کیٛاہ چھُ پریشان گژھُن؟ وٕچھِو، دود دگ چھُ آمتُے آسان۔ پریشان گژھنٕچ چھَنہٕ کانٛہہ تہِ کَتھ۔ دَپان چھِ، وۄنۍ چھِ أسۍ سٲرٕے ذِمہٕ وٲری ییٚمہِ گَرٕچ۔ بیٚیہِ تہِ چھُم وَنان واریاہ۔ تیُتھ کیٛاہ ووٚننَے، ییٚمہِ سۭتۍ ژٕ ییٖژ پریشان سَپدیکھ؟ کینٛہہ کَتھٕ اوسُم صحت یٲبی منٛز تہِ وَنان۔ تِمے کَتھٕ چھُم آز تہِ وَنان۔ بیٚیہِ تہِ واریاہ۔ مگر بہٕ نَے چھَس نہٕ ہٮ۪کان تِمَن کَتھَن پٮ۪ٹھ وُترِتھ۔ چھَس نہٕ ہٮ۪کان۔ ژےٚ کیٛاہ چھُے گوٚمُت یہِ؟ یوٗتاہ ڈِپریشن کَمہِ کَتھِ چھُنَے ژےٚ کوٚرمُت؟ وٕچھ کیٛاہ وَنَکھ، ییٚلہِ نہٕ بہٕ ژےٚ سۭتۍ پننہِ دِلٕچ کَتھ شیئر کَرٕ، بہٕ چھَس زیادٕ پریشان گژھان۔ پننہِ دِلٕچ کَتھ ژےٚ بٲوِتھ زَن چھَس بہٕ لۄتان ہِش۔ تیٚلہِ کیٛاہ دٔلیٖل چھِ؟ وَنی، وَنان کونہٕ چھَکھ نہٕ؟ ابوٗجی حض چھُ دَپان، یَتھ تہِ ڈِپارٹمنٹَس منٛز نوکری خٲطرٕ فارم بَرَکھ، تَتھ فارمَس گژھِ پٮ۪ٹھ کَنٮ۪تھ لیکھُن، محمد سلطان المعروف سُلہِ ژۄپرٲرۍ۔ بیٚیہِ چھُ وَنان، ابوٗجی، رَٹھ دوا۔ ڈاکٹر صٲب اوس دَپان، أمِس چھُنہٕ کینٛہہ تہِ پَرواے۔ صرف گژھٮ۪س ٹایمَس پٮ۪ٹھ دوا دیُن۔ کوٗر، مےٚ نَے چھُنہٕ کِہیٖنۍ تہِ پَرواے۔ یِم دوا تہِ کھٮ۪مہٕ، مگر گۄڈٕ کھیٚیِو دوا، پَتہٕ گٔے باقٕے کَتھ۔ اَدٕ، اَدٕ بیٹا، وَن تیٚلہِ۔ رٔٹِو۔ کوٗرِ، کینٛہہ کَتھٕ وَنَے، یِم تھٲیزِ جِگرَس منٛز کھٔنِتھ۔ کیٛاہ ابوٗجی؟ ابوٗجی، ڈاکٹر صٲبَن ووٚن أمِس گژھِ آرام دیُن، مگر ژٕ زَن چھُکھ نہٕ ژھۄپَے کران۔ کوٗرِ، مےٚ چھُ باسان، مےٚ چھُ وۄنۍ مَرُن۔ ابوٗجی، بہٕ نہ منٛگَے نہٕ زانٛہہ تہِ کانٛہہ چیٖز، مگر یہِ ما ٲس وَنان، اَسہِ کُس چھُ ژےٚ وَرٲے؟ ہے بیٹا، تۄہہِ کیٛاہ پرواے چھُ؟ مےٚ چھِ رِفت نیٚچوٗ بنٲومٕژ۔ مےٚ یہِ نہٕ توٚگ، سۄ کَرِ یہِ پوٗرٕ۔ میون دۄیہِ خٲر تہٕ خۄدا چھُ أمِس ہمیشہِ مددَس۔ کوٗرِ، ییٚلہِ ژٕ کُنہِ جایہِ فارم بَرَکھ، تَتھ ٲسۍزِ ہمیشہِ پٮ۪ٹھ کَنۍ لیکھان، محمد سلطان المعروف سُلہٕ چپرٲسۍ۔ تِکیٛازِ تھٔرٕس؟ خۄدا رٔچھِن، سُہ گوٚو چٲنِس یزتَس گِنٛدُن۔ نہ، نہ، سُہ چھُنہٕ یزت۔ یِم شُرۍ مےٚ اَتھَن تھپھ کٔرِتھ تہٕ کھۄنہِ رٔچھۍ رٔچھۍ سکوٗل واتنٲوۍ تہٕ تعلیٖم پرنٲوۍ، تِم چھِ وٕنکیٚنَس بَڑٮ۪ن بَڑٮ۪ن عہدَن پٮ۪ٹھ فٲیِز۔ تَمہِ سۭتۍ کیٛاہ گژھِ ابوٗجی؟ کِہیٖنۍ گژھِ نہٕ، یہِ چھُ بٔلۍ کران زیادٕ کَتھٕ۔ دوٚپمَے کر ژٕ تام آرام، پَتہٕ ییٚلہِ ژٕ ٹھیٖک گژھکھ، پَتہٕ بوزو یِمَن کَتھَن ہُنٛد۔ زندگی چھِ خۄداے سٕنٛز امانت۔ کوٗرِ، اگر بُزدِل نیرَکھ، یِم سٲری کرنَے لتہٕ مۄنٛجہِ۔ بہٕ اوسُس غریٖب، مگر خۄددار اوسُس۔ مےٚ اوس پننِس تنخواہس زٕ حصہٕ کٔرِتھ۔ اکھ حصہٕ اوسُس پننِس عیالس رچھنہٕ باپتھ خرٕچ کران تہٕ بیٛاکھ حصہٕ اوسُس سکوٗل کٮ۪ن بچن پٮ۪ٹھ خرٕچ کران، مگر مےٚ اوس نہٕ آز تام تِہنٛدِ گرِ تریشہِ دام تہِ چومُت، تِکیازِ مےٚ اوس یزتُک رِزق کھیومُت، تِکیازِ مےٚ چھُ ہمیشہِ یزتُک رِزق کھیومُت۔ مگر فارمس پٮ۪ٹھ سُلے کیٛاہ پرٛژھِ لیکھُن، یہِ زَن توٚرُم نہٕ فِکرِ۔ کورِ، یِم لٔڑکہٕ یا کورِ مےٚ وُنیُک تام رٔچھۍ، تِم ٲسۍ مےٚ سُلہٕ انکل وَنان، یا تہٕ بٔڑِتھ ٲسِم سُلہٕ چپرٲسۍ وَنان۔ تِمن گژھٕ نہٕ بہٕ زانٛہہ تہِ مٔشِتھ۔ اچھا، کینٛہہ چھُنہٕ پرواے، تی کرٕ بہٕ۔ بس، فی الحال کٔرِو آرام، کٔرِو آرام عبدالسیف، کٔرِو آرام۔ مگر تِم تہِ ما ٲسۍ بکار، یِم تٔمۍ نکھٕ نکھٕ پھیرنٲوۍ۔ تِم چھِ سٲری گدٕ بٕتھِ رامہٕ ہوٗنۍ۔ عفت، خۄداے کَرِ سورُے ٹھیٖک۔ وۄتھ، وۄتھ وۄنۍ نیرو۔ ناے، مےٚ ما وُچھمَکھ ژٕ تَنہٕ؟ کِنہٕ خانٛدر چھُکھ نیوٗمُت کٔرِتھ؟ خانٛدر کَتہِ کَرٕ ہا؟ ییٚلہِ نہٕ ژےٚ ژیر گوٚوُے تہٕ مےٚ کۄس جلدی ٲس؟ تیٚلہِ کیٛازِ آیَکھ نہٕ مےٚ نِش؟ أسۍ ما چھِ وۄنۍ تَتہِ روزان؟ میٛٲنۍ گَرِکۍ ٲسۍ میٛانہِ گرٛیجویشنہِ پرٛاران۔ مےٚ مۄکلٲو گرٛیجویشن، اَسہِ کوٚر شِفٹ۔ أسۍ چھِ وۄنۍ باے پاسَس پٮ۪ٹھ روزان۔ نَے تہِ پوٚز چھَکھے وَنان؟ باے پاسَس پٮ۪ٹھ مکان ہٮ۪نہٕ خٲطرٕ گژھِ رۄپیہِ بَلایا آسٕنۍ۔ چون وَنُن چھُ پوٚز۔ بھائی جان چھُنہ کۄنٹرٛیکٹر، سُہ تہِ اے کلاس، تٔمی ہیوٚت سُہ مکان۔ وَنُن توٚگُم نہ، اَسان کیٛاہ چھَکھ؟ بیٚنہِ، مول میون اوس اکھ سکوٗل چپرٲسۍ۔ یہِ دٔپۍ سۭتۍ پانس خوٗن کٔرِتھ اوس اَسہِ دۄن بیٚنٮ۪ن پرناوان۔ رِفت سُلطان۔ چپراسی۔ تس زن تہِ ترٛاوِ پنٕنۍ زندگی لوان۔ رِفت سُلطان چھِ، ان کو بلائیے۔ ٹھیک۔ یہِ سیٖریل نمبر 41 رِفت سُلطان کُس چھُ تۄہہِ منٛز؟ بہٕ حظ چھَس۔ پٔکِو۔ All the best. Thank you. سُلہٕ چاہ چھُ گُزریومُت۔ مےٚ چھَنہٕ پَتہٕے۔ Good morning, sir. Very good morning. Good morning. Please be seated. Thank you. لایٹ۔ سر۔ Good. MA in English. Yes, sir. Very good. تُہۍ کٔرِو یِہٕنٛز پیرنٹیج تہٕ date of birth check, okay? Right, sir. Madam, چانٮ۪ن کاغذن منٛز چھِ پیرنٹیج لیکھِتھ ہر جایہِ محمد سلطان میٖر۔ زِ یُس ژےٚ فارم چھُتھ بوٚرمُت، تَتھ منٛز چھِ ژےٚ پیرنٹیج لیچھمٕژ محمد سلطان میٖر، المعروف سُلہٕ چپرٲسۍ۔ ژٕ فارم دِ یوٗرۍ۔ رٔٹِو جناب۔ Oh, it's very bad. مےٚ زَن توٚر نہٕ فِکرِ، یہِ کیٛاہ گوٚو؟ سر، دراصل اوس مےٚ ابوٗجی جنتیَن ووٚنمُت، ییٚتہِ کُن تہِ فارم بَرَکھ، تَتہِ تھٲیزِ فارمَس پٮ۪ٹھ لیٖکھِتھ محمد سلطان المعروف سُلہٕ چپرٲسۍ۔ تِکیٛازِ؟ شاید جناب اَمہِ مۄکھٕ زِ چپرٲسۍ ناو بوٗزِتھ ما یی کٲنٛسہِ آر تہٕ أمِس گژھِ مُفتٕچ نوکریا حلال۔ نو سر، سۄ کتھ چھنہٕ۔ دراصل اوس سُہ دپان، مےٚ چھِ ییٚمہِ سکوٗلٕکۍ لڑکہٕ مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ رٔچھمٕتۍ۔ شاید ما آسہِ تِمو منٛز کانٛہہ بٔڑِس عہدس پٮ۪ٹھ۔ سُہ ما پرٛزناوِ تہٕ شاید ما کرِ مدد۔ او، یس، یس، سُلہٕ چپرٲسۍ۔ گوٚو تُہۍ چھِو سُلہٕ چپراسٕنۍ کوٗر؟ بھائی، بہٕ چھُس اسلم، میں اسلم ہوں۔ مگر سر، مےٚ زن چھُنہٕ یادٕے پٮ۪وان۔ یِمن رِفت جی خٲطرٕ أنِو چاے۔ سر، right sir. No sir, thanks. No sir, please, صرف اسلم۔ اوکے، ٹھیٖک چھا؟ تُہۍ ما چھِو اسلم خان؟ یا، گوٚو یاد پیوٚو تۄہہِ۔ تۄہہِ زن چھُ اکھ اکھ لفظ زیوِ پٮ۪ٹھ۔ مےٚ ما چھُنہٕ، ہرگز نہٕ۔ خاص کٔرِتھ سُہ دۄہ ییٚلہِ ژےٚ مےٚ مُقابلہٕ انعام حٲصِل کوٚرُتھ۔ تِم دۄہ کتہِ حظ روٗدۍ؟ اچھا اسلم صٲب، بہٕ تھاوٕ حظ وۄمید رٕژٕے؟ ویل، یُس پھیرٕ چٲنِس فارمس چھُ، سُہ چھُ ہنا مُشکِل پہن۔ وۄنۍ گوٚو، اکھ وتھ چھےٚ۔ اسلم صٲب، اباجیَس پتہٕ چھِ گرِچ سٲرٕے ذِمہٕ وٲری مے پٮ۪ٹھ۔ پلیز، مےٚ کٔرۍتو مدد۔ مےٚ روزِ تُہُنٛد یہِ احسان وُمرِ یاد۔ ویل رِفت، آز چھُ کمرشل وقت۔ کچھ لے، کچھ دے۔ مگر اسلم صٲب، میانہِ یِم ڈگریز۔ Only papers. صرف کاغذات۔ رِفت، بہٕ دِمے ژےٚ اکھ مشورٕ۔ ہرگاہ تۄہہِ مونوٕ، آپ کی لائف بن جائے گی۔ Sure sir, why not? سر، تۄہہِ نے ووٚنوُے نہٕ۔ وۄنۍ کیٛاہ چھُ بوزُن تہٕ کیٛاہ چھُ بوزُن؟ خٲرٕے چھِ؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل گٔے بَلاے؟ ممی، مےٚ چھُ باسان، بہٕ ہٮ۪کہٕ نہٕ ابوٗجِیَن تہٕ چون خواب پوٗرٕ کٔرِتھ۔ واہ میٛانہِ خۄدایہِ، کۭژاہ پریشان چھےٚ گژھان۔ دُنیہٕچ کورِ چھِ فارم بَران، انٹرویو دِوان، اَدٕ ژٕ تہِ چھَکھ فارم بَران تہٕ انٹرویو دِوان۔ ژٕ وٕچھ تہٕ میون خۄدا کیٛاہ آسی ژےٚ روزگارُک بندوبست کران۔ سُہ آسہِ کران پنُن بندوبست چانہِ خٲطرٕ۔ کیٛازِ چھَکھ ییٖژ پریشان گژھان؟ متہٕ گژھ ژٕ ییٖژ پریشان، صحیح رَتہٕ چھے ژےٚ۔ متہٕ کر تہٕ بُشراو خۄدایَس۔ ممی کی چھٹکی، ڈیڈی کی گڑیا، پل میں جو بھر دے خوشیوں سے دنیا۔ کھٹی میٹھی باتیں، مستی ملاقاتیں، دل میں بسی سب کے اس گھر کی بیٹیاں۔ ہر گھر کے ہر دل میں بسا امول تازہ، ہمیشہ فریش۔ اس گھر کی بیٹیاں۔ اَپُز۔ اکھ کوٗر کتہِ ہیٚکہِ تہِ کٔرِتھ، یہِ اکھ لڑکہٕ ہیٚکہِ کٔرِتھ؟ بہٕ چھَس کوٗر۔ لڑکہٕ ہیٚکہِ مٔزوٗرۍ تہِ کٔرِتھ، مگر کورٮ۪ن گژھِ کانٛہہ وسیٖلہٕ آسُن۔ کوٗر، ژٕ کیٛازِ چھَکھ پریشان گژھان؟ ژےٚ یِمہٕ ڈگری چھے کَرِمَژٕ حٲصِل، تِم چھِ چانہِ خٲطرٕ بوٚڑ بارٕ وسیٖلہٕ۔ ڈگری چھَنہٕ آز کانٛہہ تہِ معنی تھاوان۔ آز گژھِ رِشوٕ آسُن، رسوٗخ آسُن۔ نتہٕ گژھِ کینڈِڈیٹ کٲنٛسہِ رۄپیہِ وٲلۍ سُنٛد یا رسوٗخ وٲلۍ سُنٛد کوٗر یا نیٚچوٗ آسُن۔ میون مول اوس اکھ چپرٲسۍ۔ تس کُس عزت اوس یتھ سماجس منٛز؟ دیدی، کر یہِ آیکھ؟ کیُتھُے روٗد انٹرویو؟ تُہۍ کٔرِو کَتھ باتھ، بہٕ اَنو چاے۔ انٹرویو چھُ اکھ بہانہٕ۔ اکھ سیوٚد سادٕ گرِچ کوٗر کیٛاہ زانہِ انٹرویو کیٛاہ گوٚو؟ اَسہِ چھُ وُنہِ واریاہ ہیٚچھُن، واریاہ۔ دیدی، مےٚ چھُ باسان، ژےٚ چھُے نہٕ آز تہِ انٹرویو سیوٚد گوٚمُت۔ تَوَے چھَکھ دِل ملول۔ ترٛاوِ یہِ کَتھ۔ دِل ہے گژھِ خۄش تھاوُن۔ پُشراے رَبَس۔ کۭژاہ معصوٗم تہٕ سیٚز چھَکھ۔ یاور بھیا، مےٚ ہا باسان ییٚتہِ پیٚیہِ نیرُن۔ خبر کیٛازِ؟ خبر کۭتیٛاہ بے روزگار گژھن ییٚتہِ جمع۔ مےٚ باسان، بہٕ ما گژھٕ لتہٕ مۄنجہِ۔ کیٛاہ بکواس چھَکھ کران؟ روٗہی، اکھ واکھے واتہِ، ژٕ تہِ آسکھ سٲنی پٲٹھۍ۔ خبر تَمہِ وِزِ کُس اسناوی؟ ژھٕنُو تَتھ بَلاے، بیٚیہِ کانٛہہ کَتھ کَر۔ یاور بھیا، اگر نہٕ ژےٚ جاب مِلی، تیٚلہِ کیٛاہ کَرَکھ؟ مےٚ کیٛاہ بیٚیہِ باسان، بہٕ چَمہٕ چرس۔ تَمہِ وَرٲے چھُنہٕ چارٕ تہِ کانٛہہ۔ یاور، ژےٚ ہیوٗ قٲبِل اِنسان گوٚژھ نہٕ یِژھ کَتھ کَرٕنۍ۔ ہتٕے، ژےٚ ما چھُے پوٚزُے باسان؟ بہٕ ہے کھٮ۪مہٕ زہر، مگر یِمن نشاور چیٖزن کُن وٕچھِ تہِ نہٕ زانٛہہ۔ ویری گُڈ، اَتھ وَنان اچھا لڑکا۔ روٗہی، ژےٚ ما چھے میٛٲنۍ کَتھ مکھول باسان؟ سۄ ہے تھٲیزِ یاد۔ اچھا، رِفت، بہٕ ہے نیرَے۔ مگر ژےٚ نے ووٚنتھٕے نہٕ، کٲم ما ٲسٕے کانٛہہ؟ یۄس کٲم مےٚ ٲس کَرٕنۍ، سۄ کٔرٕتھ ژےٚ۔ رِفت، مےٚ کیٛاہ بیٚیہِ ٲس پَے؟ ژٕ تہِ آسَکھ میٛٲنۍ پٲٹھۍ مایوٗسٕے آمٕژ۔ اچھا بِہِو، بہٕ نیرَے، مےٚ گوٚو ژیر۔ نیر خۄدایَس حوالہٕ۔ اَدٕ بِہِو۔ بس یاور، آز دِمے بہٕ وۄنۍ لاسٹ انٹرویو۔ بہٕ تہِ چھَس وۄنۍ انٹرویو دِوان دِوان۔ مےٚ تہِ کیٛاہ بیٚیہِ باسان رِفت، بہٕ کَرے کانٛہہ کٲمہ کارا شروٗع۔ اَتہِ چھُنہٕ کِہیٖنۍ نیران۔ وۄنۍ گوٚو، اگرے ژٕ کم ہٮ۪مت گژھکھ، تَمہِ سۭتۍ گژھن چٲنۍ گرِکۍ تہِ۔ وٕچھی، بہٕ چھُس اکھ لڑکہٕ، بہٕ ہٮ۪کہٕ کینٛہہ تہِ کٔرِتھ۔ ژٕ کیٛاہ کرکھ؟ رِفت، رِفت، چانہِ اَمہِ خاموشی ہُنٛد مطلب توٚر مےٚ فِکرِ۔ وٕچھی، دپان ہے ہمتِ مرداں مددِ خدا۔ مگر بہٕ ما چھَس مرد؟ بہٕ ہا چھَس اکھ کوٗر۔ تہٕ کورٮ۪ن گژھِ کانٛہہ نتہٕ کانٛہہ ؤسیٖلہٕ آسُن۔ پکھ وۄنۍ، ژیر گوٚو۔ چلو ٹھیٖک چھُ، آزماوو آز تہِ قٕسمت۔ چپراسی۔ جناب۔ سوزُن سا یہِ یاور علی۔ السلام علیکم سر۔ وعلیکم السلام۔ یاور علی، گٔٹ۔ ویسے گژھِ یہِ کٲنٛسہِ شہزاد سُنٛد ناو آسُن۔ بہرحال، تُہُنٛد فادر صٲب کیٛاہ بزنس چھُ کران؟ سر، کیُتھ حظ بزنس؟ اگرے بزنس آسہِ ہا، بہٕ کتہِ حظ پھیرٕ ہا دفتر دفتر؟ ویسے چھُ مےٚ فادرٕے تہٕ بزنس تہِ کیُتھ۔ Oh, I am sorry. تُہٕنٛز تعلیٖمی قٲبلیت؟ سر، I am just. Hello. آ، آ، چلان چھُ۔ شوٗبوٕنی چھے لوٗبوٕنۍ ڈٮ۪کہٕ پرٛنہِ چھے۔